السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو ٹھیٖک۔ یَتھ ویٖڈیوَس منٛز چھِ اَسہِ دوستو أکِس زبردست حٲران کُن واقعس مُتعلِق کَتھ کَرن وٲلۍ، یُس زَن سپدیو راتھ سٲنِسٕے کشمیٖرَس منٛز، یعنی ڈسٹرکٹ سرینگرَس منٛز۔ یعنی اَکھ سیکسٹورشن گینگ آے اریسٹ کرنہٕ۔ اَمہِ برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، ویٖڈیو کٔرۍزیو اینڈَس تام واچ، بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ سے زیادٕ شیئر، کیٛازِکہِ اَمہِ سۭتۍ ما ہیٚکہِ کٲنٛسہِ نوجوان سٕنٛز زندگی بٔچِتھ۔ دوستو، یہِ واقعہ سپدیو راتھ سرینگرَس منٛز، ییٚلہِ اَکھ سیکسٹورشن گینگ آے اریسٹ کرنہٕ۔ یعنی دوستو، یِم کِتھ پٲٹھۍ چھِ ٲسمٕتۍ کران بلیک میل؟ اَتھ سیکسٹورشن گینگ منٛز چھِ ٲسمٕتۍ کینٛہہ مستوٗرات تہِ، کینٛہہ مرد تہِ۔ یِم چھِ ٲسمٕتۍ کُنہِ ان نون نمبرس کران کال، اَتہِ ٲسۍ کورِ ہٮ۪تھ کرناوان یِم کَتھ۔ تٔمِس ٲسۍ وَنان کہِ ژٕ وَل سرینگر سَمکھِنۍ وغیرہ۔ پَتہٕ اوس سُہ لٔڑکہٕ یِوان سَمکھِنۍ، پَتہٕ ٲس یہِ کوٗر نِوان تٔمِس کُنہِ ان نون جایہِ، روٗمَس پٮ۪ٹھ وغیرہ۔ استغفر اللہ، پَتہٕ اوس تٔمِس سۭتۍ کینٛہہ غلط حرکت کران تَتہِ۔ پَتہٕ ٲسۍ أمِس کینٛہہ پَنٕنۍ گینگ ہِنٛدۍ نفر، یِم یِوان ٲسۍ پَتہٕ ویٖڈیو تُلان تُلان، پَتہٕ ٲسۍ تٔمِس مردَس کران بلیک میل، ژٕ دِ پونٛسہٕ۔ یہِ چھِ بَڑٕ شرمندگی ہٕنٛز کَتھ، أکِس اِنسانَس چھِ اَدَر کینٛہہ شوق لَگان، ییٚلہِ اَکھ اِنسان چھُ بوزان۔ چوٗنٛکہِ تۄہہِ آسیو پَتہ، کشمیٖر پُلیٖس چھِ پرٛٮ۪تھ کُنہِ جایہِ پننہِ کارکردگی ہاوان۔ پُلیٖسَن کٔرۍ یِم جلدی اریسٹ، ییٚلہِ انویسٹیگیشن گٔے، ایز اے اپڈیٹ چھِ یِوان وننہٕ، کشمیٖر چہِ 114 کورِ چھِ اَتھ منٛز مُلوث۔ خۄدایا رحم، بہٕ چھُس نہٕ واللہ بہران وننَس تہِ کینٛہہ، الفاظ چھِنہٕ نیران۔ یعنی نیو جنریشن چھےٚ یِژھ تہِ سٲنِس کشمیٖرَس منٛز، خاص کر کورِ وغیرہ۔ وۄنۍ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ یہِ رِکویسٹ کہِ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شیئر، تاکہِ یہِ واتہِ ہر کٲنٛسہِ تام، کیٛازِکہِ یہِ ہیٚکہِ کُنہِ تہِ ساتہٕ تۄہہِ سۭتۍ گٔژھِتھ، کانٛہہ فیک کال یِتھ، پَتہٕ ہیٚکہِ تۄہہِ سۭتۍ تہِ بلیک میل وغیرہ گٔژھِتھ۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت۔ خدا حافظ۔